اعوذ باللہ من الشیطان الرجیم، بسم اللہ الرحمن الرحیم۔ پیارے بچو، السلام علیکم ورحمۃ اللہ وبرکاتہ۔ کلاس فٔسٹ پرایمری، سبجیکٹ چھُ اَسہِ گوٚبرو اردو۔ آز چھُ اَسہِ پَرُن رے۔ گۄڈٕ ساروِیو کھۄتہٕ برونٛٹھ ییٚمہِ جایہِ أسۍ وٕچھو أسۍ کہِ رے لکھنے کی مشق، یعنی کہِ وۄزلہِ سۭتۍ کٔرۍ پٮ۪ٹھ کَنۍ رے رے لیکھِتھ۔ پَتہٕ چھِ یِم ڈاٹ ڈاٹ کہِ ترٛٲوِتھ، یعنی کہِ یہِ تہِ چھِ رے رے بَنان، اَتھ چھِ اَسہِ پٮ۪ٹھٕ پٮ۪نسَل سۭتۍ سیوٚد لیکھُن رے رے۔ یہِ چھُ تۄہہِ کٲشِر پٲٹھۍ اَکھ، یہِ حظ یہِ اَکہِ حِسابہٕ بوٗزِو تُہۍ پیج اَکھ اَکہِ حِسابہٕ۔ گوٚبرو، یِتھَے کٔنۍ لیکھِو تُہۍ یہِ رے رے۔ پَتہٕ پَرو أسۍ سبق آز۔ رے سے کیٛاہ چھِ یِوان؟ رے سے رسی، رسی معنی گٔے رَز۔ رے سے روٹی، روٹی معنی گٔے ژوٚٹ یُس أسۍ گَرِ چھِ کَران۔ پَتہٕ چھِ اَسہِ اَمہِ علاوٕ یَپٲرۍ یَتھ پَرُن۔ رے سے رسی میں بابا، منڈی سے لکڑی لے آ، روٹی کو پکائیں گے، گیت خوشی کے گائیں گے۔ ارے، رے سے رسی، رے سے روٹی۔ رے سے رسی میں بابا، منڈی سے لکڑی لے آ، روٹی کو پکائیں گے، گیت خوشی کے گائیں گے۔ رے، رے سے رسی، رے سے روٹی۔ رے سے رسی میں بابا، منڈی سے لکڑی لے آ، روٹی کو پکائیں گے، گیت خوشی کے گائیں گے۔ پوٚر اَسہِ گوٚبرو آز یہِ رے، اِنشاء اللہ پگاہ پَرو أسۍ پَتہٕ یہِ ڈے۔ تہٕ مگر اَکھ چیٖز تھاوُن تۄہہِ خیال تہٕ یُس یہِ رے لکھنے کی مشق، رے رے چھُ تۄہہِ لیکھُن۔ تہٕ آز گوٚو فِلحال یوٗتاہ تہٕ بِہِو تُہۍ خۄدایَس حوالہٕ۔